غریٖبس مذاق کرن والو، ژٕ کیٛاہ؟ امہِ پتہٕ یی یِمن وننہٕ، ؤلِو وٲتِو جنتس۔ فرماوان، جنتُک دروازٕ گژھِ یلہٕ، کھولہِ پروردگار یہِ دروازٕ۔ ییٚلہِ یِم دوان دوان یِن، کیٛازِ ژھیٚنمٕتۍ آسن نہ روزِ محشر چہِ گرمی سۭتۍ۔ گۄڈٕ چھُم عذابِ قبر، گۄڈٕ چھُم عذابِ قبر، مےٚ چھِ تھر تھر نبیو، مےٚ چھِ تھر تھر۔ امہِ پتہٕ چھُ روزِ مےٚ، امہِ پتہٕ چھُ، مےٚ چھِ تھر تھر نبیو، مےٚ چھِ تھر تھر۔ فرماوان، ییٚلہِ قیامتُک وقت واتہِ، یِم یِن بُلاونہٕ، ؤلِو سا نزدیٖک، ؤلِو سا گٔژھِو سا جنتس دٲخِل۔ فرماوان، ییٚلہِ یِم جنتس نزدیٖک واتن، یِم شخص، ییٚلہِ یِم جنتس وۄنۍ یژھن بے چینی سان اژُن، وۄنۍ ییٚلہِ یِم جنتس کُن دوَن، ییٚلہِ یِمن شوق آسہِ، أسۍ اژو وۄنۍ جنتس، أسۍ ہسا گژھو جنتس دٲخِل۔ فرماوان، یِم ییٚلہِ نزدیٖک واتن، دپان، دروازٕ گژھِ بنٛد۔ دروازٕ گژھِ۔ پروردگارا، یِمے بُلٲوِتھ، یِمے جنتس لٔگۍ اژُن، یِمن کیٛاہ دلیٖل، یِمن کیٛاہ وجہ؟ اے رب العالمین خداے، یِمن کیٛاہ غلطی گٔے پروردگارا؟ یِم کٔرِتھ ژےٚ جنت نِش دوٗر، یِم چھُکھ ژٕ جنت نِش محروٗم کران میانہِ رب العالمین خداے۔ یِمن کیٛاہ وجوہات گوٚو؟ یِم کٔرِتھ ژےٚ جنت نِش دوٗر، یِم کٔرِتھ جنت نِش محروٗم پروردگار۔ فرمان، اوٚتامَتھ گژھِ کٲم، یِمن یی بیٛاکھ دروازٕ یَلہٕ ترٛاونہٕ۔ یِمن یی، یِم دَین وۄنۍ دوان دوان گژھن یِم بیٚیِس دروازس اژنہِ، أسۍ ہسا اژو جنتس۔ ییٚلہِ یِم دوٚیِم دروازس نزدیٖک واتن، غم تہٕ پریشٲنی آسہِ یِمن، یِم آسن سٮ۪ٹھاہ ژھیٚنمٕتۍ تہٕ پریشان، دپان، یہِ دروازٕ تہِ کرِ بنٛد ذاتِ پاکہِ حضرتِ اللہ۔ فرماوان، امہِ پتہٕ ترٛایہِ رب العالمین ترٛیٚیِم دروازٕ۔ بڑِ ؤنِو، ترٛیٚیِم دروازٕ ترٛایہِ رب العالمین یَلہٕ۔ ییٚلہِ ترٛیٚیِم دروازٕ یَلہٕ ترٛایہِ رب العالمین، پروردگارِ عالمین فرماوان، یہِ دروازٕ تہِ گژھِ بنٛد۔ اللہ، اللہ، یِم دِن آواز، یِم دِن کرٛٮ۪کہٕ، دپن، رۄبا، اے سانہِ پروردگارا، یہِ کیٛاہ مذاقا چھُکھ اَسہِ کران؟ اکھ دروازٕ چھُکھ یَلہٕ ترٛاوان، بیٛاکھ دروازٕ چھُکھ بنٛد کران، بیٛاکھ دروازٕ چھُکھ یَلہٕ ترٛاوان تہٕ پتہٕ چھُکھ بنٛد کران۔ یُتھُے أسۍ نزدیٖک واتان، پروردگار فرمایکھ، اے بندو، اے بندو، تُہۍ کٔرِو نا دُنیاہس منٛز لُکن ٹھٹھٕ، تُہۍ ٲسِو نا لُکن مذاق کران، تُہۍ ٲسِو نا تِمن طعنہٕ دِوان۔ ؤلِو، آز تُہۍ یتھ قیامتس منٛز کوٚروٕ تۄہہِ مذاق ذاتِ پاکہِ حضرتِ اللہ۔ یِمن بنہِ مذاق۔ ہاں، یِمن بنہِ مذاق۔ کرنے والو، تمہارا مذاق بن جائے گا۔ لُکن طعنہٕ دِوان والیو، طعنہ بننو یہِ تتھ دربارس منٛز، یُس دربار چھُ دربار گاہِ ذاتِ پاکہِ حضرتِ، یُس ملک الحی خداے، یُس پروردگار عالمین۔ غریبس مذاق کرن والا، ژےٚ کیٛاہ کری مذاق ذاتِ پاکہِ حضرتِ اللہ؟ موزوٗر درس مذاق کرن والا، ژےٚ کیٛاہ کری مذاق پروردگار؟ آ، میانیو عزیزو، میانیو بزرگو، اکھ أکِس ٲسۍزیو نہٕ نہ طعنہٕ دِوان، نہ ٲسۍزیو رٮ۪س تُلان۔ مگر امیُک مطلب کیٛاہ گوٚو؟